السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خۄشحال تۄہہِ ساروِیَن۔ تۄہہِ برونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے۔ یُس یہِ ویٖڈیو کِلِپ، یہِ چھِ آمٕژ کشمیٖر پٮ۪ٹھ راتھ۔ یہِ چھِ سوشَل میٖڈیاہَس پٮ۪ٹھ وایرَل وٕنکیٚنَس۔ افسوٗس میٛانہِ خۄدایا، بہٕ چھُس دَپان یار، اَسے بَنہِ تہِ بَنہِ کیٛاہ؟ أسۍ کوٚت چھِ لَمان دۄہ کھۄتہٕ دۄہ، خۄدا کی قسم، زِ کہِ اَسہِ کوٚر غریٖب کورِ مٲلِس کوٚر اَسہِ کھَش۔ أسۍ چھِ زورٕ کھَش کَران غریٖب کورِ مٲلِس۔ سُہ کوٚت گژھِ، سُہ کٕمَن نارَن دی نَرِ؟ سُہ گژھِ نہٕ پریشان، سُہ گژھِ نہٕ خودکُشی کَرنَس پٮ۪ٹھ مجبوٗر۔ اَدٕ کیٛاہ گژھِ؟ بہٕ چھُس دَپان، یِتھٮ۪ن اِنسانَن ترٛایہِ خۄدا صٲب پَگاہ یَلہٕ۔ تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ، یَتھ ویٖڈیو کِلِپہِ منٛز ترٛامہِ لَوازٕ بدلہٕ چھُکھ ترٛوومُت مازٕچ لیر پٮ۪ٹھ، تقریٖباً آسہِ 2-4 ساس رۄپیہِ مازٕچ لیر پٮ۪ٹھ۔ یہِ چھُ سیوٚد غریٖب کورِ مٲلِس کھَش۔ چلو وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو اَتھ ویٖڈیو کِلِپہِ ہِنٛدِس بارَس منٛز اَمہِ مٔزیٖد بیٚیہِ کَتھ۔ افو یا رب العالمین، رحم تہٕ احسانہ کٔرزِ۔ وۄنۍ درٛاو کٔشیٖرِ منٛز حظ نوٚو رٮ۪واج۔ تُہۍ چھِو سکریٖنَس پٮ۪ٹھ حظ وٕچھان کُس رٮ۪واج درٛاو۔ اللہ تعالیٰ بچٲیِن، کِتھ کٔنۍ چھِ أکِس غریٖب کورِ مٲلِس خٲطرٕ حظ بِدعت بڑاوان، کِتھ کٔنۍ چھِ أکِس کورِ مٲلِس خٲطرٕ حظ مُصیٖبت بڑاوان، تٔمِس غریٖب مٲلِس خٲطرٕ، ییٚمِس لۄکُٹ سہارٕ چھِ حظ آسان۔ اللہ تعالیٰ بچٲیِن۔ کۭتیٛاہ بِدعت ٲسۍ آلریڈی یَتھ کٔشیٖرِ منٛز، وۄنۍ چھُ نوٚو بِدعت حظ، یُس تُہۍ سکریٖنَس پٮ۪ٹھ چھِو وٕچھان۔ وۄنۍ چھُنہٕ پیپر تھاوُن کینٛہہ، وۄنۍ چھُ 2-4 ساسن رۄپین ہُنٛد ماز لیر کھالُن اَتھ ترٛامہِ حظ پٮ۪ٹھٕ، اَدَے کھسہِ یہِ رَتھِ حظ۔ تور تام شرٛپہِ نہٕ یہِ کِہیٖنۍ۔ اللہ تعالیٰ بچٲیِن۔ یہِ چھِنہٕ سونٛچان أسۍ کینٛہہ کہِ یہِ ما چھِ سانٮ۪ن بیٚنٮ۪ن خٲطرٕ بَنان بِدعت یِم چیٖز حظ۔ اللہ تعالیٰ بچٲیِن، کیٛاہ آسہِ تٔمِس کورِ مٲلِس حظ ٲسہٕ منٛزٕ نیران یِمن لُکن خٲطرٕ، یِم لُکھ یِتھ کٔنۍ یِم رسمو رِواج چھِ یَتھ کٔشیٖرِ منٛز بڑاوان تہٕ سانہِ کٲشرِ بیٚنہِ چھِ روزان حظ أتی۔ چلو وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، کیٛاہ چھِ تُہٕنٛز راے یَتھ ویٖڈیو کِلِپ ہِنٛدِس بارَس منٛز؟ کومٮ۪نٛٹ سیکشَنَس منٛز ؤنۍزیو ضروٗر۔ ہے نادان اِنسان، کوٚت چھُکھ لَمان؟ کیٛازِ چھُکھ پَنٕنۍ قبر لَمان؟ کوٚت چھُکھ لَمان؟ منٛدچھان ساس کھنٛڈَس منٛدچھان۔ کیٛازِ چھُکھ غریٖب کورِ مٲلِس کَران کھَش؟ کوٚت گژھِ یہِ بِچارٕ غریٖب کورِ مول؟ یہِ چھُ ڈایریکٹ پٮ۪وان أمِس پٮ۪ٹھ اثر، غریٖب کورِ مٲلِس پٮ۪ٹھ۔ یہِ چھُ پَگاہ مجبوٗر گژھان کینٛہہ تہِ حرکت کَرنہٕ خٲطرٕ۔ یہِ چھُ خودکُشی کَرنہٕ خٲطرٕ مجبوٗر گژھان پَگاہ۔ افسوٗس، وٕچھ، اَسہِ ما چھِ دٮ۪ماغ کٲم کَران؟ بہٕ چھُس دَپان، یِتھٮ۪ن حِسابَن نا ترٛٲیِو نہٕ خۄدا صٲب یَلہٕ کِہیٖنۍ۔ کِہیٖنۍ ترٛاوِ نہٕ یَلہٕ۔ بَس بہٕ چھُس اَکٕے گُزٲرِش کَران، مہربٲنی کٔرِتھ سرکارَس زِ کہِ مہربٲنی یِتھٮ۪ن خلاف گژھِ سخت سے سخت کاروٲیی کَرنہٕ، تِکیٛازِ یہِ چھُ سیوٚد غریٖب کورِ مٲلِس اِزا۔ چلو، دِیِو پنٛنِس بٲیِس اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔